بسم اللہ الرحمن الرحیم۔ کلاس 7، سبجیکٹ چھُ کشمیری، 18 چھُ اَسہِ ڈیٹ گوٚبرو۔ ڈل چھُ اَسہِ چوٗنٛکہِ پوٚرمُت۔ لفظ تہٕ معنی چھِ تَمِکۍ کینٛہہ یَتھ منٛز۔ یِم لفظ تہٕ معنی تھٲیِو خیال، یِم کیٛاہ چھِ۔ تہٕ یِم ہیٚکِو تُہۍ ویسے پانہٕ تہِ لیکھِتھ، مگر بہرحال مےٚ تھٲے ییٚمہِ موٗجوٗب لیکھِتھ، تۄہہِ گژھیو سہل۔ لفظ تہٕ معنی چھُ گوٚبرو باغے۔ باغے وَنان چھِ ییٚمہِ وقتہٕ دۄن بٲے بارنٮ۪ن زٔمیٖن آسہِ بٲگُر، تَتھ چھِ وَنان پَتہٕ باغ حِصہٕ۔ باغے گوٚو حِصہٕ، اَتھ کٔرِو سا حِصہٕ۔ باغے وَنان چھِ حِصہٕ کَرنَس۔ تَگ گوٚو لٲن، وارٕ تھٲیزیو خیال، أسۍ نا وَنان أسۍ چھِ کُنہِ جایہِ لٲنہِ منٛز بیٚہوان۔ تَگ گوٚو لٲن یا قطار۔ تَگ چھِ وَنان کٲشِر پٲٹھۍ لٲنہِ۔ لانٛک، لانٛک گوٚو زٔمیٖن ژَکُن۔ کُنہِ جایہِ آسہِ کٲنٛسہِ زٔمیٖن مَلرٕ، کانٛہہ چیٖز آسہِ، تَتھ چھِ وَنان لانٛک۔ بڈشاہ، بڈشاہ گوٚو سُلطان، سُلطان زین العابدین۔ لارنس صٲب، لارنس صٲب چھُ اوسمُت بندوبستُک کمشنر۔ تَتھ زمانَس منٛز چھُ تٔمی بندوبست کوٚرمُت ییٚتہِ، یہِ اوسمُت انگریز۔ تہٕ اَتھ چھُ أمۍ تَمہِ وقتہٕ کوٚرمُت بندوبست۔ فرق گٔے خوشی، ترٛٲوِتھ گاو سرٕے۔ یی وارٕ تھٲوزیو، پیٖژ، یہِ چھُ لیکھِتھ پیٖژ، پ ی ژ، پیٖژ۔ زیوٗٹھ نرم گاسہٕ، یَتھ پتٕج وننہٕ یِوان، وگٕے وننہٕ یِوان چھِ۔ ندرت گوٚو عجیٖب و غریٖب، ژٲنٛگِج گٔے گاسوٗ۔ وۄنہِ مٕژ، گول پتٕج چھِ آسان سُہ گول، برونٛہہ آسان سُہ ژٲنٛگِج، یَتھ پٮ۪ٹھ زَنہِ آسہٕ پتہٕ ژۄچہِ کران وغٲرہ کران۔ یِم چیٖز مدِ نظر تھٲوِتھ چھُ اَسہِ بیٛاکھ سوال تہِ یَتھ منٛز، خانن منٛز دِنہٕ آمٕتۍ لفظ رلٲیِو، بنٲیِو معنی دار جملہٕ۔ یِم چھِ یِتھ پٲٹھۍ، تُہۍ تھٲیزیو کِتابہِ کُن نظر۔ ڈیش ڈیش چھُ کُلہِ عالمس منٛز ناماوار۔ ڈل چھُ کُلہِ عالمس منٛز ناماوار۔ چھا؟ شاباش۔ ڈل چھُ زبردست، یعنی مطلب زبردست۔ ڈل چھُ زبردست دُنیاہس منٛز یِوان ماننہٕ۔ ڈل چھُ دۄہ کھۄتہٕ دۄہ شرٛکان۔ یہِ کیٛازِ؟ اَتھ منٛز چھِ لوٗکھ ترٛاوان غلاظت، لِفافہٕ، أنٛدۍ پٔکۍ لژھ وژھ کران جمع، یہِ ترٛاوان چھِ أتھۍ منٛز۔ یَتھ تہِ تھٲوزیو تُہۍ پوٗرٕ خیال۔ بیٚیہِ چھِ اَتھ منٛز کینٛہہ خاص ناو تہٕ عام۔ خاص ناو گوٚو ڈاکٹر شیخ محمد اقبال، خاص ناوٕتۍ۔ عام ناوٕتۍ کیٛاہ سا گٔے؟ گُلمرگ، شاہ کۄل۔ نہ، خاص ناو گوٚو گُلمرگ۔ عام ناو گوٚو کوٗر، لٔڑکہٕ، پیالہٕ، یہِ ہسا یہِ شُرۍ، شہر تہٕ گام۔ یِمن ہُنٛد تہِ گژھِ پوٗرٕ تھاوُن خیال۔ شاباش۔ لہذا اللہ تعالیٰ کٔرِنو۔